کیٛاہ کَرٕ بہٕ؟ کُلیُک زٔمیٖن، سُہ تہِ روٗد یِتھَے پٲٹھۍ ژاٹجَنَس منٛز، تَتہِ تہِ چھُ لوننَے۔ ہیٚرٕ مٲہی تہٕ لوننَے دانہِ، بۄنہٕ مٲہی تہٕ لوننَے۔ ألیَن مۄکلو، رُسلَن مۄکلو، میٛٲنِس دانٮ۪س لوٚگ بَم۔ خۄدایو! گوٚبرا! ہتا گولڈن کھورا، نِولا کھورا، کوٚتُک گوٚو؟ وٲے، بمبہٕ لگُن یتھ زندگٲنی تہِ کیٛاہ گوس؟ تٔمۍ مُجے۔ گۄڈٕ یِمہٕ بہٕ ہۄتھ مٲہی نظر دِتھ بۄنہٕ۔ گۄڈٕ یِمہٕ بہٕ بۄنہٕ نظر دِتھ، اگر یِم زٔمیٖندارن وٕچھ۔ خۄدایا، زن چھُ سیوٚدیومُت سیوٚدُے آروپلین اتتھن بۄن۔ بۄنہٕ مٲہی تہٕ بمبہٕ دِمس، زن چھُ مے ہوت یہِ زٔمیٖن۔ خورشید، ہمارے ساتھ بڑا ظلم ہوا ہے۔ مرگا گوکھ کتھ؟ ہتا چھو کانٛہہ کُنہِ؟ اَسہِ پیٚیہِ یِتھِس پان مۄکلاوُن چھُ گۄڈٕ بہتر۔ جانہٕ مرگو۔ کیٛاہ ہو ٹاے؟ ٹاے، ژےٚ کَتہِ زنٛگہٕ، کَتہِ ٹاے؟ ٹاے زنٛگو۔ ہتا جانہٕ مرگا۔ ٹوٹھ آو ژھۄٹان ژھۄٹان۔ ہتا مےٚ ہا بَنے ناگِن کَرِ۔ زنٛگہٕ کَتہِ چھے ٹاے؟ زنٛگہٕ ہاو۔ ہتا زنٛگہٕ ہاو دلدلس منٛز۔ کھس، ہیوٚر کھس۔ لمہٕ، لمہٕ۔ مےٚ کیٛاہ بہٕ موٚتھُکھ زن رِفاین نرٮ۪ن۔ لمہٕ یہِ تو اتھٕ ژھلہِ نیٖرِتھ۔ ہتا لڑکے پھُٹ، لڑکے پھُٹ، لڑکے پھُٹ۔ تُلو کر۔ لم یتھ پھرنس۔ لم یتھ۔ لمن گژھ۔ ژٕ نہ چھُکھ کھسنٕے۔ مےٚ ہا ڈلے آیس نہٕ، کرٛٮ۪ن والٮ۪ن کر فون، بلایہِ لگے۔ تلو کرٛٮ۪ن والٮ۪ن کر فون۔ تِم کَتہِ نِیہِ کرٛٮ۪ن وٲلۍ؟ کرٛٮ۪ن والٮ۪ن تک مےٚ مۄکلاو تہٕ۔ گۄڈٕ ٲسۍ ظٲہِر ژےٚ اور وَسُن۔ ہتا لمہٕ ژےٚ جانہٕ مرگا نرِ ہا کٔڑِتھ منٛز۔ نہ ہۄتھ۔ ہۄتھ ؤتھِتھ لم تل۔ وۄتھ۔ تلو لم یتھ۔ لم۔ لم۔ اے موجے۔ وۄتھ۔ ژےٚ ہاو زنٛگہٕ۔ ژےٚ ہاو زنٛگہٕ۔ نو زنٕے مےٚ۔ زنٕے 31 مِسترِیو گرٛیٖس چھُ۔ زنٕے چھُ نقلی۔ دوٚپمَے زن سُہ نقلی چٲنی درٛے۔ یِم چھو میانے۔ ادٕ کٔمۍ سٕنٛز، ادٕ چھو میانے، نو میانے، یہِ کیٛاہ چھُ؟ تلو کٕنۍ نہٕ کینٛہہ۔ وۄتھ ژَلو گرٕ۔ ژَلوا گرٕ۔ دانہِ ہاو چھُ یہِ لون، یہِ گنٛڈُن۔ مول یہِ مےٚ ہا گوٚو گرم۔ مٔشِتھ۔ مےٚ ہا گوٚو مٔشِتھٕے۔ گرم ہاو چھُ گۄڈٕ چھِ آسان، وۄنۍ وَنان کیٛاہ؟ آ، لونُن اوس اَسہِ ییٚتہِ۔ ہور کوٚت اوسُے گژھُن؟ مگر اکھ کتھ ونے، یتھ لیٖکھ زِ ییٚتٮ۪ن چھُ جنابِ دلدل۔ تُلو سا پکو، ولو۔ پکان گژھ۔ پکھ ژٕ۔ ژےٚ ہاو کھور ۂلۍ۔ یہِ چپٕنۍ ہٲے جانہٕ مرگا۔ اَدٕ یہِ سنبھال۔ نہ، یہِ لِہِنۍ چھِ۔ مےٚ وَن، مےٚ کیٛاہ چھُ کَرُن؟ یہِ کیٛاہ سنبھالہِ اِنسان؟ کیٛاہ سنبھالہِ؟ یہِ چھُ ژلان اَکے نیٖرِ بیٚیہِ چھُ لاگان۔ دوٚپمَے، مےٚ وَن، بہٕ کیٛاہ کَرٕ؟ نیرٕ گنٛڈٕ دانہِ، مےٚ کیٛاہ کھۄنہِ رَٹہِ کانٛہہ؟ ژٕ کیٛاہ کَرَکھ؟ لاگہٕ دانہِ گنٛڈُن۔ ژٕ کیٛاہ کَرَکھ؟ بہٕ حظ چھُس ییٚتنٕے، نیر گنٛڈٕ دانہِ چھُ، نیر۔ گۄڈٕ میٲنِس مٲلِس ظٲہِر، گام تہٕ عام چھُ اَچھِ وَل۔ بہٕ تہِ گژھٕ ہا اَچھِ وَل چکرس، دَپان چھُم دانہِ گنٛڈو۔ آ، گۄڈٕ گنٛڈٕ کیٛاہ بہٕ ییٚتہِ حظ چھُ سورُے شۄنٛگتھٕے وٕنۍ۔ اچھا، ژٕ کیٛاہ چھُکھ کران پتھر بِہِتھ ییٚتٮ۪ن؟ نہ، بہٕ ہا رُکو، یہِ وۄتھُن تھوٚد۔ ہتا ییٚمِس شۄنٛگتھٕے چھُ۔ دانٮ۪س ہو کٔرٕتھ لتہٕ مۄنٛڈ، بہٕ ترٛاوَے تڑٲکۍ، کیٛاہ چھُ شۄنٛگِتھ؟ دانہِ چھُنہ وُنہِ شۄنٛگتھٕے۔ یا گٲلی چھِ کہاوت، دانہِ چھُ شۄنٛگِتھ، مطلب غرض یہِ چھُ آسان پیوٚمُت۔ کیٛاہ چھُ آسان؟ پیوٚمُت۔ پیوٚمُت۔ سُے چھُ ملکل موت، یی نے لاگہٕ گنٛڈن۔ لاگہٕ گنٛڈن۔ مےٚ کیٛاہ چھِ دَپان، بہٕ دِمَے وُنہِ لَتھ دَر کَرِ۔ مول آسہِ پھاٹناوٕنۍ خوٗن یَتھ۔ ییٚلہِ تہِ أسۍ مٲلۍ پوٚتھٕر آیہِ نا شِکَس لَتھ۔ اَدٕ وۄنۍ آوٕے نہ، وۄنۍ آوٕے نہ موہنیو وَنُن۔ مےٚ چھِ چیٚٹۍ۔ مےٚ چھُ پرٛٮ۪تھ، مےٚ چھُنہٕ کَرنُے یہِ زٔمیٖندٲری۔ پرٛٮ۪تھ دِمَے ژےٚ نَے چھُیی کینٛہہ تہٕ کَتھ دِمَے پرٛٮ۪تھ؟ اَدٕ کَر کٲم، کَر مےٚ زَنان۔ جلاے وطن میٛانہِ گَرٕ منٛزٕے۔ اَدٕ کَر مےٚ زَنانٕے، مےٚ دِ حِصہٕ پَنُن۔ میٛانہِ گوٚبرِ کَتھ چھے اَکھ، ژےٚ کیٛاہ حِصہٕ چھُے؟ نو کیٛازِ نہ؟ کیٛاہ ہیوٚتُتھ ژےٚ پننٮ۪ن رۄپیَن 10 مٔلۍ بہٕ دِمَے؟ نو اَدٕ بہٕ کیٛازِ یہِ چھُ مےٚ ہُمَن کورٮ۪ن تھوٚومُت، ژٕ کَر کٲم، ژٕ گژھ جلاے وطن۔ اگرے گنٛڈُن چھُے دانہِ تہٕ نیر وۄتھ۔ نو دِ تِمنٕے، دِ تِمنٕے دِ۔ مار تہِ زٔمیٖنَس۔ نیرِ کھو، نیرِ کھو کِنہٕ نیرِ کھو کِنہٕ نیرِ؟ پھلوٲیو کوٚرہوس بہٕ، نیرِ کھو کِنہٕ کَڑَتھ وۄنۍ؟ پھلوٲے کٔرٕس بہٕ أمۍ۔ مےٚ چھُنہٕ یِوان سَمجھ، یہِ چھُ سَستہٕ نہ چھُ کٔرۍ کٔرۍ یِوان مےٚ۔ جانہٕ مرگ، أمِس پَزِ رٲچھ بِہُن۔ یہِ چھُ تِفلَے۔ أمِس بیٚہمَے بہٕ رٲچھ۔ گژھو گرٕ، دی نہٕ تَتہِ موج بَتہٕ، وَنو أمِس باورَس، دی نہٕ یَکھ بَتہٕ، ییٚتہِ چھُ مُصیٖبت اَسہِ۔ بہتر چھُ وۄنۍ گنٛڈنُے۔ گنٛڈٕ کیٛاہ بہٕ ییٚتہِ أمۍ سُنٛد کرٛہنہٕ ماز۔ کرٛہنہٕ مازٕے کَڑَے سیوٚد گنٛڈٕ چھُ۔ أمۍ سُنٛد لال گنٛڈٕ۔ جانہٕ مرگا سیوٚد گنٛڈٕ سیوٚد۔ یوٗت چھُ مےٚ مٲلۍ سُنٛد ہٲبتھ، دانہِ منٛز تہِ چھُ مےٚ باسان أمۍ سٕنٛز کَتھٕ۔ گٲلۍ کَرَے وٕنۍ أتنٕے۔ یے کھوکھ تھوٚمُت۔ گۄڈٕ وٕچھ تہٕ میون مول باورٕ تھوٚمُت کیٛاہ چھُن دانٮ۪س منٛز تہِ کھوکھ۔ نو یَتھ کٕم ژَرِ کھٮ۪ن، یَتھ نَے چھُیی کینٛہہ۔ باورٕ۔ گنٛڈِ کھو کِنہٕ کمبر پھٕٹراوَے؟ مےٚ باسان یِہوٚے کھوکھ چھُ۔ پننیو گٲلۍ، ژےٚ ہا اوسے بہٕ زاگان تہٕ۔ ژٕ وَن تہٕ مےٚ اَکھ۔ شودن ہیوٗ بنہِ کھو۔ گنٛڈٕ ہاو۔ شوتہٕ کھٔر بنہِ۔ بہٕ ہاو گنٛڈٕ، بہٕ ہاو گنٛڈٕ۔ شوتہٕ کھٔر بنُک چھُ یہِ شوق۔ بہٕ ہاو گنٛڈٕ۔ مےٚ چھِ نامہٕ گٲلمٕتۍ یہِ زٔمیٖن ہٮ۪وان ہٮ۪وان۔ کیٛاہ؟ نامہٕ گٲلمٕتۍ۔ ژےٚ ما چھُے شک بہٕ مَرٕ یِکُن تہٕ یِکُن کَرٮ۪کھ ژٕ میٲنِس زٔمیٖنَس لاٹری؟ ژےٚ چھے بول خیال، کیٛاہ چھُے؟ یہِ ہا گوٚو دانہِ ہا گوٚو خراب۔ أزکٮ۪ن ترٕٛتھٕ کھرٮ۪ن یوٗت عزت کوٚروٕ نا مٲلۍ مٲلۍ۔ وٲے، وٲے، وٲے۔ نَکھَن۔ تورٕ بہٕ ہاو گنٛڈٕ۔ بہٕ ہاو گنٛڈٕ، بہٕ ہاو گنٛڈٕ۔ بہٕ چھُسے نہٕ، بہٕ چھُسے نہٕ۔ ییٚتہِ کیٛاہ کَرٮ۪کھ؟ گنٛڈٕ کٕن، گنٛڈٕ کٕن۔ بہٕ ہاو گنٛڈٕ۔ مےٚ گٔے معٲفی۔ مول۔ پانہٕ گنٛڈی دی وٕنۍ بیٚیہِ چوب۔ بہتر چھُ گنٛڈُن۔ یَتھ دِمہٕ بہٕ 3 مِنٹ دِمہٕ بہٕ یَتھ۔ کیٛاہ وۄنۍ گوٚکھ بارُن، چھُس نا گنٛڈان۔ دِل چھُم دَپان، بہٕ دِمہٕ ہا ژےٚ دَبہٕ دٲرِتھ، بہٕ گژھٕ ہا ٹوٗرِزمَس منٛز پانَے جویِن۔ کیٛاہ حظ چھُ نہٕ، مےٚ کوٚر مےٚ کیٛاہ وۄنۍ گنٛڈٕ؟ یہِ حظ چھُ وۄنۍ لونہٕ نَے لونہٕ۔ تیٚلہِ گنٛڈٕ کیٛاہ ییٚتہِ؟ کَلہٕ پھاٹنووُ تۄہہِ مےٚ تۄہہِ شُرٮ۪و۔ بہٕ کیٛاہ ہو گنٛڈٕ کیٛاہ؟ بہٕ کَروٕ حظ خراب۔ دوٚپمَے بہٕ گنٛڈٕ کیٛاہ؟ تہٕ ہورٕ چھُنا لوٗنِتھ تہٕ یہِ ہیٚرِ کھریا، ہورٕ چھُنا لوٗنِتھ۔ ژےٚ ووٚنُتھ ہۄتھ بٔنمِس۔ بہٕ دِمے ٹھۄلہٕ دٲرِتھ تھاو، مےٚ لاگ گنٛڈُن ہورٕ۔ مےٚ لاگ۔ باورٕ ہیوٗ چھُکھ زَن ژٕ تہِ۔ مےٚ رُکن۔ بۄنہٕ گوٚمُت کاکھ پریشان، دَپان آب۔ تۄہہِ یَتھَے کٔمۍ تام ثوبوٗتٕے مۄنٛڈ تھوٚمُت ییٚتٮ۪ن۔ کیٛاہ سا گوٚو یہِ؟ دوٚپُس، یو، ترٛٹھ، ژےٚ کیٛاہ ہاو حالت چھے گٔمٕژ؟ ژٕ کَتہِ چھُکھ پرٛاران؟ بہٕ ہا پرٛاران آب پھیٖرِس۔ نہ، أسۍ تے بۄنہٕ پرٛاران آب پھیٖر، یورٕ نَے آبٕے کُنہِ۔ اَمے بیٖٹھیٛاوُس نا دَرٕ دِتھ، مےٚ دوٚپ آب یی، بہٕ کَرٕ سرٛان۔ نہ، ژٕ چھُکھ نہ وٕچھان حال، بہٕ چھُسے یوگا کَران۔ دوٚپ، پیٚیو ترٛٹھ، نو، ژےٚ چھُتھ کوٚرمُت رَبہِ تہٕ پانَس کُنُے، کیٛاہ ہا دٔلیٖل؟ چوب مہٕ پیٚیی؟ یہِ حظ چھُم أمِس چرسی کھٔرِس یِہوٚے قصوٗر۔ ہاں؟ دوٚپمَس پَکھ دانہِ لونو، یا گنٛڈو مونُن نہٕ کینٛہہ۔ خراب یِم أزِکۍ کھٔرۍ۔ اَکھ کٲم نہٕ مانان۔ بہٕ وَنَے نا اَکھ چیٖز، ہاں۔ یوٗتاہ یوٗتاہ زمانہٕ پوٚک نا برونٛٹھ برونٛٹھ، تیوٗت ژٕ۔ کھرٮ۪ن منٛز آیہِ چینج، وۄنۍ چھِنہٕ زٔمیٖندٲری کران کٕہٕنۍ۔ اَوَے پیوٚو یہِ بِہارنہِ پُشراوُن کار، اَوَے چھُ وٕنکٮ۪ن کُلہٕ کٔشیٖر دَپان، پونٛسَے نَے۔ میٛانی درٛے ژےٚ چھُ باسان، بہٕ چھُس باسان کُنہِ ٹایپہٕ چھُس بہٕ باسان اولڈ ماڈل۔ ناو، ژٕ چھُکھ وٕنکٮ۪ن باسان نوٚو ماڈل، زَن چھُکھ JCB۔ نیر آب پھیورا پھِرزِ تیز۔